مگر کتھ؟ وۄنۍ وَنہٕ ہا بہٕ أمِس مولوی صٲبس، مےٚ وَن تہٕ ژٕ اکھ کتھ۔ حالانکہ یہِ چھےٚ نرمی سان، یہِ چھُ ڈِبیٹ۔ ڈِبیٹ چھُ اسلامس منٛز جٲیز۔ وۄنۍ وَن تہٕ مےٚ ژٕ اکھ کتھ۔ چلو مانو، حضرت امام ابو حنیفہ رحمۃ اللہ علیہ فرماوان، ییٚلہِ قرآن یی پرنہٕ، فاستمعوا، خاموش روٗزِو، وانصتوا، بیٚیہِ بوٗزِو، لعلکم ترحمون، تاکہ تۄہہِ پٮ۪ٹھ یی۔ مگر أمِس مولوی صٲبس وَنہٕ ہا بہٕ، ییٚمہِ ساتہٕ تُہۍ ختمِ شریف پرنہِ چھِو گژھان، کٲنٛسہِ گُزریو کانٛہہ بٕڈِ بب پیٚتٕر تہٕ پتہٕ کرِ سُہ، انہِ سُہ پیٖر صٲبن دَنٛد، تِم پرن قرآن، تِم چھِ 10 بجہِ پران قرآن۔ اتٮ۪تھ کُس چھُ بوزان؟ ختمِ شریف چھُ أکسٕے پرُن، 29ن چھُ بوزُن۔ میون ما چھِ یہِ کتھ ویوٚٹھ؟ اتھ چھا لاجِک؟ منطق چھا اتھ؟ بہٕ پرٛژھٕ یِمن مولوی صٲبن، ییٚلہِ تُہۍ ایٖصالِ ثواب میتس خٲطرٕ ختمِ شریف پرنہِ چھِو گژھان، قرآن چھُ ونان، ییٚلہِ قرآن پرنہٕ یی تہٕ تُہۍ، مگر تُہۍ چھِو دَہوَے پیٖر صٲب قرآن پران، تُہۍ چھِو نہٕ اکھ أکۍ سُنٛد بوزٲنی۔ اتٮ۪تھ کون چھُ تۄہہِ یہِ قرآنٕچ یاد آیت پٮ۪وان؟ یہِ چھُ کامن کوسچن۔ اتٮ۪تھ پرنہٕ یِم سٲری۔ اگر 10 پیٖر صٲب آسن نا، دَہوَے پران۔ پتہٕ یُس ییٚمۍ یِم سالس چھِنہ آسان أنۍمٕتۍ مٲلکن، ییٚلہِ وۄنۍ مۄکلیو، حد حض پوٚر اَسہِ قرآنِ مجیٖد، پتہٕ گٔے رۄپیہِ 1000 جورا چندس تہِ، بیٚیہِ گوٚو پانٛژن شٮ۪ن سِنۍ سٕنٛدۍ بتہٕ ہن تہِ۔ ہیا، یہِ سی سال گوٚو، مےٚ نہ آو نہٕ یہِ سال سمجھ کینٛہہ۔ اتھے تۄہہِ پونٛسہٕ رٔٹِوٕ۔ مےٚ ؤنۍتو، ابو حنیفہ چھا کُنہِ جایہِ فرماوان پونٛسہٕ رٔٹِو، بتہٕ کھیٚیِو، ناٹہٕ کھیٚیِو؟ وۄنۍ ؤنۍتو مےٚ اکھ کتھا، تۄہہِ لٔجوا پتہ یہِ ایٖصال سون گوٚو قبوٗل؟ پونٛسہٕ رٔٹِو تُہۍ، ہسا رٔٹِو، اَسہِ چھُنہٕ، یُس یہِ کرِ سُہ تہِ کرِ، مگر پونٛسہٕ رٔٹِو تُہۍ۔ نیاز، یُس یہِ گریُک مٲلِک چھُ، أمۍ دِتنو تۄہہِ، کوٚرنو عزت، مگر یُس یہِ قرآن تۄہہِ پوٚروٕ 10 مولوی صٲبو ترٛےٚ ترٛےٚ سپارٕ، تۄہہِ پوٚروٕ 10 ؤری، اَتہِ کون پیٚیہِ یہِ قرآن یاد، ییٚلہِ یہِ قرآن یی پرنہٕ؟ گوٚو ختمِ شریف اگر یہِ چھُ گۄڈٕ پتہٕ پرُن چھا نہ چھا؟ اگر وۄنۍ ختمِ شریف پرُن، نَوَن مولوی صٲبن چھُ روزُن کیٛاہ؟ أکسٕے چھُ پرُن۔ ادٕ پکہِ یہِ برونٛٹھ۔ مگر رب فرماوان سورہ یاسینس اندر، یا رسول اللہ، لینذر من کان حیا۔ یہِ نہ حض یہِ قرآن مردن پرکھ، یہِ حض سوٗز مےٚ تۄہہِ زِندن خٲطرٕ۔ ہاے سورہ یاسین۔ وۄنۍ آسہِ مےٚ پگہٕے وارٹھ، ہتھ ہے بابا، یہِ ہسا وولیو وٲلۍ۔ ہتا مےٚ پوٚر قرآن۔ لینذر من کان حیا۔ یا رسول اللہ، یہِ نہٕ یہِ قرآن مردن پرکھ، یہِ حض چھُ یہِ زِندن پرُن۔ منطق زٲنِوا؟ منطق، منطق گوٚو لاجِک۔ مےٚ چھُ تھوڑا منطق تہِ وٕچھمُت۔ ادب مدِ احترامن چھِ میٲنۍ گُزارِ، بہٕ چھُس مخالفت کران۔ وۄنۍ تِم پٔرِو ختمِ شریف، مےٚ چھُنہٕ کتھ سۭتۍ کانٛہہ چیٖز۔ مگر تُہۍ تھٲیِو، اگر سورہ فاتحس بنوو گۄناہہِ کبیرہ، کیازِ امام صٲب چھِ پران، تُہۍ تہِ لوگو زبر۔ مگر ییٚمہِ ساتہٕ تُہۍ 10 مولوی پیٖر صٲبو قرآن 10، تۄہہِ چھُنہ نَوَن بوزُن تہٕ أکِس چھُ پرُن۔ یہِ ما چھِ قرآنس مخالفت؟ مگر ژۄن پورن منٛز آسن مُسلمان، واریاہن گژھِ نوٹ آف انٹروگیشن دٮ۪ماغس منٛز۔ ہے، أمِس نہ چھِنہٕ مولوی بُڈس مغز ڈٔلمٕتۍ، یا چھُ کتھ ونان، کتھ چھِ مثلاً یِہوٚے، یِتھے پٲٹھۍ، یہِ مثلاً، یہِ چھُ، بہٕ چھُس نہٕ ونان خۄدا دِنَے بہٕ تُلہٕ اُمتس منٛز تفرق، مگر مسلہٕ چھُ دیٖنُک۔ سورہ فاتحہ۔ اگر مےٚ گژھِ ہے نہٕ، بہٕ وَنہٕ ہا نہٕ، اگر سُہ وَنہِ ہے نٮ۪ماز چھَنہٕ کِہیٖنۍ، نٮ۪ماز گٔے بٲطِل، نٮ۪ماز گٔے فٲسِد، نٮ۪ماز چھَس نٔو پَرٕنۍ، چلو ٹھیٖک، مگر گۄناہہِ کبیٖرہ وَنُن، یا تہِ چھُ أمِس مولوی صٲبَس پنٛنٮ۪ن کِتابَن ہٕنٛز بے خبری۔ اللہ تعالیٰ کٔرِن تٔمِس تہِ معاف تہٕ مےٚ تہِ معاف، تٔمِس پَزِ رجوع کَرُن۔ وۄنۍ وٕچھِو تُہۍ، ییٚمہِ ساتہٕ تُہۍ أمِس میتَس ایٖصالِ ثواب چھِ کران، مےٚ ووٚن گۄڈٕنیتھٕے، اَسہِ چھَنہٕ کانٛہہ گارنٹی، سون ایٖصال گوٚوا قبوٗل کِنہٕ، یہِ چھَنہٕ گارنٹی اَسہِ۔ وۄنۍ پتہٕ ایٖصال کیٛاہ چھُ، سُہ چھُنہٕ مسلہٕ۔ مگر اگر یہِ مولوی صٲب چھُ پران قرآن، ثواب کٔمِس چھُ سوزُن؟ ٹٲٹھِس، یُس ییٚمہِ دُنیا درٛاو۔ یہِ مولوی صٲب پرٮ۪س، الزانية والزاني فاقطعوا، الزانية والزاني فاجلدوهما 100 جلدة۔ ییٚمۍ بدکٲری کٔر، تٔمِس دِیِو 100 کوڑِ، اَمیُک ثواب سوزِ أمِس۔ ہتا یہِ چھُ قونوٗن۔ قرآن چھُ وَنان، اگر کانٛہہ بدکٲری کَرِ، تٔمِس دِیِو، أمِس میتَس کیٛاہ چھُ اَتھ سۭتۍ تعلق؟ اگر وۄنۍ ژٕ تِم آیت پَرَکھ، یَتھ میتَس سۭتۍ تعلق چھُ، أمِس کَر تہٕ مغفرت۔ مگر ییٚتہِ نے چھُنہٕ اَتھ موضوعٕے رَلان۔ اگر أمِس مٲلِکَس سمجھ یی اَمیُک ترجم، دَپہِ ہے، تُہۍ ؤتھِو۔ اگر یہِ مٲلِک آسہِ بنکس منیجر، ییٚمۍ نا وۄنۍ مولوی صٲب أنۍ ختمہِ شریف پرنہٕ خٲطرٕ، یہِ آسہِ بنکس منٛز منیجر۔ یِم پیٖر صٲب پرنس گرِ، يا أيها الذين آمنوا لا تأكلوا الربا أضعافا مضاعفة۔ بیٚیہِ جایہِ، وَإِن لَمْ تَفْعَلُوا فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ وَرَسُولِهِ۔ اے لُکو، یہِ نہٕ سوٗدس اَتھٕ لٲگِو۔ یہِ پوٚر نا مولوی صٲبو ختمہِ شریف، مگر ہُہ چھُ منیجر۔ بنکس منٛز چھُ سُہ، یِمو پوٚرُس گرِ، اے مومنو، یہِ نا سوٗدس اَتھٕ لٲگِو۔ اگر ہا اَتھٕ لوگوٕ، زن ہا کوٚروٕ خۄدایس تہٕ رسوٗلس سۭتۍ جنگ۔ أمۍ سٕے مٲلکس دپو، دپہِ ہے بابا یار، یتھ ہا گوٚو گڑبڑے۔ یہِ چھُ قرآنُک فن، اتھ ونان منطق۔ حالانکہ بہٕ ونہٕ نہٕ خۄدا دِیِن نجات، بہٕ چھُس اُمتس منٛز تفرق ترٛاوان، مگر مےٚ کھوٚت أنٛدرۍ کِنۍ زبردست یہِ گۄناہہِ کبیٖر کِتھ پٲٹھۍ کوٚر أمۍ تصور سورہ فاتحہ امامس پتہٕ پرُن۔ یہِ ہیٚکہِ ہے ؤنِتھ، ہے، نماز آیہِ نہٕ، فاسد گٔیہِ، ابو حنیفس نِش چھُنہٕ، تٔمِس چھےٚ قرآنٕچ دٔلیٖل۔ مگر ییٚتہِ ختمہِ شریفس سۭتۍ چھِ یِمن 10 مولوی صٲب قرآن پران، کانٛہہ چھُنہٕ کٲنٛسہِ تہِ بوزٲنی۔ تتھ چھُ قرآن مُطٲبِق یِمن تہِ بوزُن۔ سورہ فاتحہ گوٚو گۄناہہِ کبیرہ، ختمہِ شریفس چھُنہٕ۔ تتھ چھِ زٕ تہِ، اکھ گوٚو دندس تہِ تہٕ چندس تہِ۔ یہِ چھِ کتھ آسان۔ وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. وما أرسلناك إلا رحمة. رحمة للعالمين. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. تمہید، ثنا، شکر، بے نیاز رب العالمینس۔ سٲرسٕے کائناتس انتظام سنبھٲلِتھ، ذرس ذرس پٮ۪ٹھ چھُس حکومت۔ انسان بٔنۍتن کوتاہ تہِ سرکش، کوتاہ تہِ دیو بٔنۍتن، کوتاہ تہِ طاقتور بٔنۍتن، مگر اللہ تعالیٰ ہس پوشہِ نہٕ۔ سٲرٕے کائنات ہٮ۪تھ۔ ییٚتہِ اوس فرعون، تۄہہِ چھُو بوٗزمُت، کۭتیاہ لٹہِ بوٗزوٕ تۄہہِ فرعون؟ عرش وٲلۍ آغن بوزنو پنُن پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، میانہِ محبوب، یہِ ابو جہل، یہِ ابو لہب، یِم گٔے مچھِ تہٕ مٔہۍ۔ یِم چھِنہٕ کُنہِ منٛز مُجرِہٕے۔ یِمن وَن رب العالمینن کوٚر نیست نابود سُہ فرعون، ییٚمۍ فرعونن اعلان کوٚر، "انا ربکم الاعلی۔" یہِ نا مےٚ ورٲے خۄدا مٲنِن کانٛہہ؟ یہِ ووٚن کٔمۍ؟ فرعون۔ سارنٕے تھوٚد چھُسو بٕے خۄدا۔ ابو لہبن ووٚن اَتہِ۔ تٔمِس مُجرِمس نہٕ نیست نابوٗد کُنہِ، سُہ پھاٹنوو مےٚ آبس۔ یِم مچھِ تہٕ مٔہۍ کم گٔے ژےٚ یا رسول اللہ؟ کُنُے پھش نِمکھ، ریٚیہِ ہٕنٛدۍ پٲٹھۍ والکھ سہلابس منٛز۔ کھوژُن چھُنہٕ یِمن، ژےٚ چھے سۭتۍ بہٕ۔ کوتاہ تہِ سرکش بٔنۍتن انسان، قہرٕ نٮ۪بر نیریا؟ یہِ چھس پتہ زُو کتٮ۪تھ کڑٮ۪م، یِتھ پٲٹھۍ نِیَس زُو کٔڑِتھ، سورُے ترٛاوِ أتی۔ أمۍ سُنٛد تھزر تہٕ بجر چھُ اَسہِ مانُن۔ وۄنۍ مٲنۍتن کانٛہہ یا متہٕ مٲنۍتن، زٔمیٖن آسمانٕچ حکوٗمت چھےٚ تٔمِس پانس اَتھِ۔ فرمونس، یا رسول اللہ، مغفرت روٚٹُے مےٚ پانس اَتھِ، ژٕ چھُہم نبی، ژےٚ تہِ دِمے نہٕ۔ ہدایت روٚٹُے مےٚ پانس اَتھِ، ژٕ تہِ ہٮ۪ککھ نہٕ یا رسول اللہ ہدایت کٔرِتھ۔ یِم چھِ مےٚ پنٕنۍ اختیارات۔ رزق روٚٹُے مےٚ پانس اَتھِ۔ موت تہٕ حیات، یہِ تہِ روٚٹُے مےٚ پانس اَتھِ۔ یہِ گوٚو اکھ سُہ پیغمبر، ییٚمِس پیغمبرس فرمون، "وما ارسلناک الا رحمۃ للعالمین۔" ژٕ حض چھُکھ رحمت للعالمین، مگر بندے چھُہما کِنہٕ تمہِ ہیوٚر چھُکھ؟ بندے چھُ۔ یِتھ پٲٹھۍ باقٕے پیغمبر چھِم، تِتھے پٲٹھۍ چھُم ژٕ تہِ۔ ژٕ چھُہم ٹوٹھ۔ ژٕ بنومکھ سارنٕے ہُنٛد سردار۔ نبوتُک تاج تھومے جبیٖنِ مبارکس پٮ۪ٹھ۔ عزتُک دستار گوٚنڈمے۔ ژےٚ نہ حض چھیٚنی نہٕ کانٛہہ۔ سورُے دُنیا رٔلۍ تن۔ أمۍ سٕے خۄدایَس نِش گژھِ اِنسان وقتہٕ وقتہٕ یہِ ڈٮ۪کہٕ ترٛاوُن، یہِ تکبر تہٕ غروٗر۔ رۄبا، بہٕ کیٛاہ چھُس؟ ژےٚ کتہِ پوشی کانٛہہ؟ لہذا بہٕ چھسے اکھ ناتوان تہٕ کمزور۔ یہِ ڈٮ۪کہٕ چھسے بہٕ ترٛاوان برونٛٹھٕ کنہِ۔ وۄنۍ چھُ ژےٚ تام، ژٕ قبوٗل کرکھا کِنہٕ، سۄ چھم چٲنۍ مہربٲنی۔ امہِ پتہٕ ٲسِن درود و سلام یِم خۄداے سٕنٛدۍ مہمان یتھ مسجد منٛز چھِ وٕنکیٚس۔ تُہۍ چھِو اللہ تعالیٰ سٕنٛدۍ مہمان۔ تۄہہِ آسیو صُبحس 7 بجہِ دِلس منٛز سوٗنٛچمُت، آز گژھو أسۍ گۄگجہِ باغ۔ رۄبن آسہِ ووٚنمُت پننٮ۪ن فرشتن، ہے، کھول سا ژٕ فایلہٕ، لیکھ سا ژٕ ناو، آز کُس یی میٲنِس گرس منٛز؟ تُہُنٛد ناو لیوٚکھ تٔمۍ۔ وۄنۍ چھُ سُہ بد نصیٖب یُس پتہٕ یی نماز پرنہِ، ییٚلہِ امام صٲب اللہ اکبر، اتا ژٕ متہٕ یہِ تہٕ کِہیٖنۍ، فرق نہ پیٚیہِ نہٕ رۄبس۔ پتہٕ پرِ سُہ بۄنہٕ کنہِ سڑکہِ پٮ۪ٹھ رکٲژ جورا تہٕ، مگر یِمن تہٕ تٔمِس گژھِ نا فرق۔ یہِ ونٮ۪س، رۄبا، بہٕ آسہٕ ہے 12 بجہِ۔ یُس یہِ 12 بجہِ آو، یہِ کٔمۍ اوٚن؟ أمِس کوٚرا کٲنٛسہِ جبر؟ أمۍ ترٛوو کار بار تہٕ آو رۄبس نِش۔ مگر أمِس ما کڑِ رۄب خٲلی؟ دَپٮ۪س، بہٕ چھسے ژےٚ سۭتۍ۔ کامہِ گٲنٛٹہٕ اگر نۄقصان گژھی، سۄ چھِ میٲنۍ ذمہٕ دٲری۔ بہٕ کِتھ پٲٹھۍ کرٕ ژےٚ برکت؟ کیازِ کہِ برکت چھے مےٚ پانس سۭتۍ۔ یُس نہٕ یہِ اکھ گٲنٛٹہٕ خۄداے سٕنٛدِ خٲطرٕ تیار چھُ، تٔمِس وَنہِ اللہ تعالیٰ، ہتا میانہِ بندا، ژٕ چھُکھ جنت ژھانڈان۔ ژٕ اوسُکھ دُنیاہَس سۭتۍ مس، میانہِ خٲطرٕ اوسُے نہٕ جمعہ خٲطرٕ ژےٚ أکِس گٲنٛٹَس فرصت۔ وۄنۍ بیوٗٹھم جنت ژھانڈنہِ۔ مگر توتہِ وَنٮ۪س اللہ تعالیٰ، بہٕ چھسے ارحم، بہٕ وٕچھِ نہٕ ژےٚ کُن کینٛہہ، ژےٚ دِمے بہٕ۔ پٔتمہِ جمعہ پوٚر مےٚ، آیہ کریمہ چھِ سورہ انبیاء۔ تۄہہِ بوٗزوٕ سورہ انبیاء، اتھ چھُ نبیَن ہُنٛد تذکرٕ۔ انبیاء گوٚو نبیَن ہُنٛد جمع۔ پیٚٹھۍ پیٚٹھۍ وَنو، یہِ گژھِ نہٕ پتہٕ تکرار گژھُن کینٛہہ، بیٚیہِ اَکٲے کَتھ بیٚیہِ بیٚیہِ وَنٕنۍ۔ یاد پاوو بہٕ، ابراہیم علیہ السلام چھُ بچپنس منٛز، یہِ چھُ لۄکٹُے، سورُے عراق چھُ کٲفِر، بُت پرست، دیٖنُک نامہٕ نِشان چھُنہٕ کُنہِ جایہِ۔ مگر اکہِ کنڈِ منٛز پھوٚل غلام، یُس مول یِمن پۄتلٮ۪ن پٮ۪ٹھ اوس وزیٖر، أمۍ سٕنٛدسٕے گرس منٛز پھوٚل غلام۔ نمروٗد، أمِس آزر اوس نہٕ أمِس ناو، أمِس لوٚگ نہٕ پَیی۔ مگر رۄب فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ لۄکُٹ بچہٕ ووت أمِس پننِس مٲلِس، أمۍ ووٚن أمِس، ہے، ژٕ حض چھُکھ غلط کران، موٗرتٮ۪ن چھُکھ نمان، کُفُر چھُکھ کران، شرک چھُ، یہِ کوٚرُے نہٕ سوال حضرت ابراہیمن۔ عقل وٕچھِو کیٛاہ ٲس۔ واز کِتھ پٲٹھۍ توٚگ أمِس پرُن مٲلِس؟ کیٛاہ ووٚنُس؟ ما هذه التماثيل التي أنتم لها عاكفون۔ یہِ کوٚر مےٚ پٔتمہِ جمعہ، مگر بہٕ پاوٕ تۄہہِ یاد۔ کیٛازِ کٔشیٖرِ منٛز ییٚلہِ ٹاٹھۍ نیار چھِنہ کران، اَتھ چھِ ناو ژٹان أسۍ۔ تُہۍ چھِوا سَنیمٕتۍ؟ اکھ علما چھُ، تَتھ چھِ وَنان ایٹمالجی۔ ایٹمالجی منٛز چھُ یِوان وٕچھنہٕ، اگر کُنہِ چیٖزس ناو چھُ، اتھ کیازِ چھُ ناو؟ یہِ چھُ بوٚڑ بارٕ اکھ علم اکھ۔ بہرحال، مےٚ چھُنہٕ تور گژھُن۔ أمۍ پرُژھ أمِس سوال، مگر کتھ چھِ أمِس ونان توحیٖدٕچ۔ بس، ییٚلہِ خانہٕ ماجر چھُنہ کٔشیٖرِ منٛز یِوان کرنہٕ، اتھ چھُ یِوان ناوس ژٹہٕ۔ محمد آسہِ مۄمہٕ، غلام آسہِ تہٕ گُلہٕ، رسول آسہِ تہٕ لسہٕ، ابراہیم آسہِ تہٕ اِبہٕ، فاطمہ آسہِ تہٕ فاتہٕ، خدیجہ آسہِ تہٕ خدیج۔ یہِ چھُ ہر کُنہِ ناوس گژھان کٔشیٖرِ منٛز ٹاٹھ نیار موٗجوٗب۔ یہِ چھُ کٔشیٖرِ منٛز، اتھ چھِ ونان تۄہہِ، یہِ چھُ عربیس منٛز تہِ۔ یہِ چھُ، ییٚلہِ کٲنٛسہِ شفقتُک آلو آسہِ کرُن، گُلیا، محمد سلطان، سُلا۔ یہِ چھِ أسۍ کران کٔشیٖرِ منٛز، اتھ چھِ بیٚیہِ زنیمٕتۍ، اتھ ونان ایٹمالجی۔ تہٕ امہِ ساتہٕ چھُ یِوان ٹاٹھ نیار کرنہٕ۔ بیٛاکھ ٹاٹھ نیار چھُ، أسۍ چھِ ونان کٲنٛسہِ، خۄدایَن حظ دِژنم نِچ، خۄدایَن حظ دِژنم نِکہٕ۔ پتہٕ چھُ سُہ روزان 10 وُہُر تام نِکَے۔ ہے، یہِ اوسُم نا نِکہٕ۔ پتہٕ ییٚلہِ سُہ 17، 18 وُہُر، سُہ روزان نِکَے۔ یہِ چھُ زبٲنۍ ہُنٛد، اتھ چھُنہٕ اَسہِ بحث کرُن، یہِ چھُ زبان۔ ہے، وۄنۍ چھُنہ مےٚ پگاہ نِچہِ خانٛدر۔ ہتا وۄنۍ گٔے سۄ 18، 19 ؤری۔ تَتھ چھُو تُہۍ سَنیمٕتۍ زانٛہہ، یہِ چھُنہ سَنُن۔ یہِ چھُ قرآنن تہِ استعمال کوٚرمُت۔ اتھ چھِ ونان ترخیٖم کرُن، ٹاٹھ نیار کرُن۔ اللہ تعالیٰ کران بیان، اے میانہِ محبوب علیہ الصلوۃ والتسلیم، أمۍ حظ کوٚر أمۍ ابراہیمن ٹاٹھ نیار سان مٲلِس ناو آلو۔ مٲلِس چھِ ونان اب۔ ابہٕ چھُ کٲشِر پٲٹھۍ تہِ ونان أسۍ۔ اگر اتھ تیل لگاوو، اتھ منٛز گژھِ شفقت۔ یا ابتِ۔ نیٚچوِس چھِ ونان ابن۔ اگر اتھ پیش لگاوو، اتھ چھُ گژھان ٹاٹھ نیار یا بنی۔ بُن چھِ ونان أمِس۔ ییٚلہِ حضرت یعقوب علیہ الصلوۃ والسلامن آلو کوٚر پننِس یوسفس، کیٛاہ ووٚننس؟ یا بنی، میانہِ خانہٕ مالیا۔ کوتاہ ٹوٹھ اوس حضرت یوسف۔ تُہۍ ؤنِو تٔمِس پننِس مٲلِس، أمِس کوتاہ چھُ نیٚچوٗ ٹوٹھ آسان۔ مگر بہٕ وَنو تۄہہِ اکھ، تۄہہِ یِیو اَسُن تہِ تہٕ مگر کَتھ تہِ چھےٚ یہِ۔ رۄب چھُ فرماوان، شاید چھُ یہِ سورہ انعام۔ رۄب چھُ فرماوان أمِس بندس، ہے بندا، مےٚ بنٲوٕے یہِ گاو۔ دِژمے رز، گنڈُس سا، مےٚ ہسا بنووُکھ ژٕ أمۍ سُنٛد مٲلِک۔ اگر نہٕ اللہ تعالیٰ یہِ فرمایہِ، مےٚ بنووُکھ ژٕ أمۍ سُنٛد مٲلِک، گاو دی نہٕ دۄدٕے۔ یہِ کیٛاہ چھُ قرآن؟ أنتم لها مالكون۔ گاو دِژمے مےٚ، ژٕ بنوومے مےٚ اَمیُک۔ وۄنۍ چھِ أمِس گاو گرِ، یہِ چھِ دِوان دۄد۔ وٕچھ کیٛاہ چھُ رۄب، مٲلِک کتھ ووٚن تٔمۍ۔ وۄنۍ زاو أمِس نیٚچو، گاو تہِ چھَس تہٕ نیٚچو تہِ چھُس۔ نیٚچو بڑیو، یہِ لوٚگ نوکری، أمۍ کوٚر خانٛدر تہٕ درٛاو الگ۔ مول چھُ بِچور گرِ بِہِتھ۔ وۄنۍ چھَس نۄش، وۄنۍ چھُ دَپان گٔژھ نہٕ مے بے ادبی گژھٕنۍ، نۄشہِ کرٕ ہا آلو تہٕ سۄ گٔژھٕم نہٕ روب کرٕنۍ۔ دوٚپنَس، ژٕ نا چھُکھ نہٕ أمۍ سُنٛد مٲلِک، یہِ زاے ژےٚ۔ مگر مٲلِک کَتھ بنومَتھ؟ پَتہٕ ییٚلہِ أمِس گاوِ گژھِ، اَتہِ دِ تہٕ دۄدٕ ہنا، سۄ کَرِ ژےٚ اِنکار؟ ژےٚ بِچٲرۍ دِیَس دۄد ژھۄپہٕ کٔرِتھ۔ چھُس وَنان، ہتا اِنسان ہا، یہِ چھے میٛٲنۍ مہربٲنی۔ یہِ گاو کٔرمَے مےٚ حوالہٕ، یہِ چھے اَدٕ مانان۔ نیٚچوۍ کوٚر خانٛدر، تٔمۍ نی خانٛدارٮ۪ن ژوٚل۔ مگر یہِ گاو چھےٚ دَپان، ولو بابا، میٛٲنۍ تھَن ہا چھِ یَلہٕ۔ کیٛازِ رۄبن چھُے مےٚ ووٚنمُت، ژےٚ چھُے مٲلِک۔ کیٛاہ گوٚو اللہ تعالیٰ؟ اگر نہٕ اَمہِ پتہٕ اِنسانس سمجھ یی، سُہ چھُ بدقسمت۔ انتم لہا مالکون، ہتو اِنسانا، یہِ گاو نا مانی نہٕ ہرگز، ژور رَژٕ تہِ گنٛڈکھ۔ أمِس ہا ووٚنُے مے۔ ہے، اِنسانس اوس فرمان بردار۔ پتہٕ چھُ اِنسان اتھ دۄدس بناوان، دۄدرس تہِ، یکھٕنۍ تہِ، برفی تہِ، پھِرِنۍ تہِ۔ أمِس گاوِ چھُنہٕ زانٛہہ برفی ٹُکڑا دِوان ٲسس منٛز۔ ہتہٕ یہِ چھُ چونُے دۄد۔ یہِ پننہِ دۄدُک برفی ٹُکڑا کھٮ۪تہٕ۔ گاسہٕ لولا ترٛوونس تہٕ ہتہٕ سا یہِ گوٚو ژےٚ گاسہٕ اورٕ دِوان دۄد۔ ہے، یہِ چھُنہ سمجھی تۄہہِ یِوان، یہِ خۄدا رۄب چھُ کیٛاہ کران ہیٚرِ؟ دۄدٕ فیکٹری چھےٚ پکان وتہِ۔ ییٚتہِ چھُ خیبر فیکٹری، تتھ لٔگۍ 2 ارب رۄپیہِ دۄدٕ فیکٹری بناونس۔ رۄبن دوٚپ، میٲنۍ فیکٹری چھےٚ 30,000 برونٛٹھ کنہِ۔ یورٕ چھِ أسۍ دِوان گاس تہٕ آب، ہُپٲرۍ چھِ أسۍ ترٛاوان یہِ دۄد۔ ٲخٕر اِنسانس چھُنہٕ یہِ سمجھی یِوان، یہِ کتھ پٮ۪ٹھ چھُ یہِ نظام پکان؟ یِہے اوس اسلوب رحمت وٲلِس پیغمبرس۔ أمی کوٚر دُنیا فتح۔ تیٖژ شیٖریٖن زبان ٲس سٲنِس نبیَس، تیوٗت میوٗٹھ کلام ٲسۍ تِم کران، زانٛہہ چھُکھ نہٕ کٲنٛسہِ دِلہِ مُبارکس دُکھ واتنومُت زبٲنۍ مُبارکس۔ پتہٕ ییٚلہِ مٲلۍ ووٚننس، یہِ چھُ مےٚ ووٚنمُت، محمد مولوی صٲبن کوٚر رِپیٖٹ، مگر مےٚ چھُ یہِ خۄش گژھان۔ عرض کوٚرنس، ہے میانہِ ببہٕ، ما هذه التماثيل؟ ہتا میانہِ ٹاٹھا، یِم ہسا یِم شکلہٕ کیٛاہ چھےٚ؟ یہِ موٗرتی کیٛاہ چھےٚ؟ مگر مٲلۍ چھُ اورٕ ونان، سۭتۍ ووٚننس، یُس یہِ اعتکاف چھِنہٕ أسۍ کران ماہِ رمضانس، یہِ اوس اعتکاف گۄڈے رسولن برونٛٹھ تہِ، صلی اللہ علیہ وسلم۔ مگر تِم ٲسۍ اعتکاف کران مندرن منٛز، 10 10، 15 15 دۄہ، أتی روزان یِمن کنٮ۪ن برونٛٹھ کنہِ۔ رۄب فرماوان سورہ حجس منٛز، یا رسول اللہ، تلہٕ حض تُہۍ پرٛژھِو یِمن مُشرِکن، یِم أمِس لاتس تہٕ عُزس چھِ یِتھ پٲٹھۍ نمان۔ دپُس، ییٚلہِ أمِس لاتس نستہِ پٮ۪ٹھ مٔچھ بیٚہہِ، یہِ لات ہیٚکہِ أسۍ مچھِ ؤنِتھ تھوٚد وۄتھنہٕ؟ یہِ چھُ قرآن۔ یِتھ پٲٹھۍ چھُنہٕ قرآن۔ یِم ٲسۍ تھاوان أمِس لاتس تہٕ عُزس برونٛٹھ کنہِ تھٔنۍ، ماز، ماچھ، وۄنۍ چھُ یہِ۔ ہتا تُہۍ أمِس منٛگان چھِو، یہِ چھُ رِزق دِوان۔ أمِس کیٛاہ ماچھس کرُن برونٛٹھ کنہِ؟ سیُن تھاوان، بتہٕ تھاوان۔ پتہٕ فرماوان رۄب، تلہٕ حض یا رسول اللہ، یِم بیکل سمجھاوُکھ۔ وۄنۍ چھُ لات برونٛٹھ کنہِ، أمِس چھُ وۄنۍ ماچھ، ماز، دۄد، تھٔنۍ برونٛٹھ کنہِ۔ ہتا یورٕ چھِو تُہۍ أمِس منٛگان اَسہِ دِتہٕ، تُہۍ کیٛاہ چھِو أمِس یورَے دِوان؟ یہِ نہٕ یِمن سمجھا یِوان۔ فرموونکھ، ضرب مثل فاستمعوا۔ بہٕ ہا دِمو مثال، تلہ بوٗزتو۔ کیٛاہ حض؟ اتھ مچھِ کٹورس پٮ۪ٹھ زن بیٚہہِ مٔچھ۔ ییٚمِس تُہۍ منٛگان چھِو، أمِس ؤنۍتو، ہے، ترٛاو یہِ مٔچھ ژٔلراوُن۔ یہِ ہیٚکیٛاہ ژٔلرٲوِتھ؟ یہِ چھُ سورہ حج، قرآن۔ اتھ منٛز چھُنہٕ مسلک وسلک، اتھ چھِ سٲری مُسلمان مانان۔ وۄنۍ حض چھُکھ یہِ أمۍ مچھِ پانس سۭتۍ تُل۔ مٔچھ کوتاہ تُلہِ؟ أمِس ؤنۍتو، أمِس ہیٚیہِ واپس۔ یہِ کِس مثال چھِ؟ یہِ چھُ قرآن۔ یہِ چھُ قرآن، یہِ چھُ دِلس منٛز ؤسِتھ گژھان۔ پتہٕ گوٚو کٔمِس یی سمجھ، کٔمِس یی، سۄ چھَنہٕ سٲنۍ ذِمہٕ وٲری۔ 15 15 دۄہن چھِو تُہۍ روزان یِمن۔ اہن، اتہِ کیٛاہ چھُ؟ أمۍ ووٚنُس، مٲلۍ دوٚپنس، وجدنا لها آباءنا عابدين۔ گوٚبریا، کتھ ہا ونے، مےٚ نہ چھنہٕ پانس تہِ پتہ یہِ کیٛاہ چھِ أسۍ کران۔ یہِ ووٚن مےٚ پٔتمہِ جمعہ، تُہۍ ؤنِو مولوی صٲبن دۄہرو، یہِ کوٚر مےٚ خۄش۔ یہِ چھُ سورہ انبیاء۔ تیٚلہِ کیٛاہ؟ وۄنۍ حظ چھِ بٕڈِ ببٕے۔ بٕڈِ بب ٲسۍ یی کران۔ بہٕ تہِ گوٚو، ییٚمِس نہٕ یہِ پتہ آسہِ پننہِ دیٖنٕچ۔ ہے، ابراہیمس ہے کھوٚت غصہٕ، اتھ پٮ۪ٹھ غصہٕ گژھِ کھسُن۔ کُنہِ غصس چھُ رۄب گژھان رٲضی، ژےٚ کھوٚتُے میانہِ خٲطرٕ غصہٕ، یہِ لیکھے بہٕ عبادت۔ ہے، ابراہیمن علیہ الصلوۃ والسلام ووٚن أمِس سۄ کتھ، ییٚمہِ سۭتۍ نار لگہِ سٲرسٕے۔ اسہِ چھِ ونان مولوی صٲب، مۄدُر واز پٔرۍزِ، نتہٕ حظ برنے جیل۔ بہٕ پرٕ مۄدُر واز، نہ ونہٕ بہٕ کٲنٛسہِ ژٕ کیٛاہ چھُکھ کران، کیٛاہ نہٕ چھُکھ کران۔ بہٕ پرٕ قرآن، پتہٕ کُس مانہِ تہٕ کُس مانہِ نہٕ، یہِ چھےٚ نہٕ میٲنۍ کٲم، بہٕ والہٕ پننیو نکھو پٮ۪ٹھ۔ ابراہیم علیہ السلام چھِ مٲلِس ونان، لۄکُٹ لڑکہٕ اکھ چھُ مول تمام پۄترٮ۪ن ہُنٛد وزیٖر، بیٚیہِ بادشاہ سۭتۍ، فوج سۭتۍ، دولت، طاقت۔ یہِ بچہٕ چھُ أمِس ونان، تیٚلہِ بوزکھٕ میٲنۍ کتھا۔ أسۍ ونو گوٚبریا۔ سورہ انبیاء فرماو، بوز حظ یا رسول اللہ، أمۍ مُجٲہِدن کیٛاہ ووٚن پننِس مٲلِس، یِتھے پٲٹھۍ گژھِ مُسلمان آسُن۔ لقد كنتم أنتم وآباؤكم لفي ضلال مبين۔ ابا، بہٕ ونے کتھ، ژےٚ تہِ وتھ رٲومٕژ، چانٮ۪ن بٕڈِ ببن تہِ وتھ رٲومٕژ۔ یہِ ووٚن ابراہیم علیہ السلام۔ اصل لۄکُٹ بچہِ، یِتھِس بٔڑِس مٲلِس ونُن، یوٗت طاقت، یہِ نہٕ دپان ہتا مےٚ کیُتھ بنہِ پتہٕ، دوٚپمَس، ژےٚ تہِ وتھ رٲومٕژ، چانٮ۪ن بٕڈِ ببن تہِ وتھ رٲومٕژ۔ ژٕ وَنَس مولوی صٲب، پَر حظ میوٗٹھ واز۔ ہتا وٕچھِو ییٚتہِ گرس منٛز کیٛاہ چھُ۔ أمۍ ہا اوٚن أمِس سٲرسٕے زلزلہٕ۔ 15-16 وُہُر چھُ حضرت ابراہیم۔ مٲلِس چھُ حکوٗمت، طاقت، دولت، حشمت، اقتدار، بیٚیہِ سورُے کُفر اقتدار۔ دوٚپمَس، ژےٚ تہِ رٲومٕژ وَتھ، چانٮ۪ن بٕڈِ ببن تہِ رٲومٕژ وَتھ۔ یہِ تہِ چھُ قرآن۔ ییٚلہِ یہِ آیہ کریمہ نٲزِل آسہِ گوٚمُت، ابو لہبس کیٛاہ آسہِ اَمہِ ساتہٕ گوٚمُت؟ ابو جہلس کیٛاہ آسہِ اَمہِ ساتہٕ گوٚمُت؟ ایو ژھۄپہٕ کٔرِو، اَتہِ نہ چھُنہٕ جوابا میلان۔ یِمن مُشرِکن ٲس نا پتہ یہِ چھُ رسول اللہ، یِمن ٲس پتہ یہِ چھُ صادق الامین۔ یِمن اوس دِلس منٛز پوٗرٕ یقیٖن یہِ چھُ محمد رسول اللہ۔ گوٚو کیٛاہ؟ ہے، ایٖگو، زٲنِو ایٖگو۔ یُس یہِ ڈاکٹری چھےٚ نا نفسیات، اتھ منٛز چھُ اکھ دود اکھ، تتھ چھِ ونان پینک ڈس آرڈر۔ اکھ دود چھُ، تتھ چھِ ونان پینک ڈس آرڈر۔ تُہۍ ؤنِو مولوی صٲب، ژٕ پَر حظ واز، ژٕ مہٕ پَر حظ ڈاکٹری۔ نہ، مےٚ چھُ اَمہِ سۭتۍ تۄہہِ سمجھاوُن۔ پینک ڈس آرڈر چھِ وَنان تَتھ أکِس دٲدِس، ہنٛگتہٕ منٛگہٕ گژھان اِنسانَس گھبراہٹ۔ ہے، بہٕ مَرٕ وٕنۍ۔ تھر تھر ژلان، ہے دِل۔ اَمہِ سۭتۍ مَرِ نہٕ یہِ، مگر أمِس چھِ وَنان، بس مےٚ روٗد وۄنۍ کٔژ تام دۄہے، بہٕ ژَلہٕ ییٚمہِ۔ اَتھ وَنان پینک ڈس آرڈر۔ انسان چھُ ونان، ہے بس ہے بہٕ مۄکلیوس وۄنۍ، ہے دِل حظ چھُم ژلان، ہا خدایو موٗدُس سا۔ مےٚ کیٛازِ ووٚن تۄہہِ یہِ؟ یِم چھِ واریاہ، یِم چھِ ترٛےٚ دٲدۍ لگ بگ نزدیٖک۔ اکھ گوٚو ڈپریشن، بیٛاکھ گوٚو اینگزائٹی، بیٛاکھ گوٚو پینک ڈس آرڈر۔ پینک ڈس آرڈر چھُ انسانس، مےٚ ووٚن نا تۄہہِ، ہنٛگتہٕ منٛگ گھبراہٹ، ژلان، ہے وٲنِج ژلان، وٲنِج راوان، ہا خدایو، بہٕ مرٕ وٕنۍ، وۄنۍ کیٛاہ کرٕ؟ مگر أمِس گژھِ وَنُن، ہے، ژٕ نہ چھُکھ نہٕ بٮ۪مار، اَمہِ سۭتۍ نہ مرکھ نہٕ ژٕ۔ مگر یہِ کتہِ مانہِ؟ أتھۍ منٛز ونو بہٕ تۄہہِ، ییٚمہِ ساتہٕ انسانس پینِک ڈس آرڈر چھُ گژھان، اگر ژٕ أمِس 17,000 قسم تہِ ہاوُکھ، ژےٚ نہ گژھی نہٕ کِہیٖنۍ، أمِس بیٚہہِ نہٕ کینٛہہ۔ أمِس گژھی بے چینی، ہیٚرِ بۄن، بۄنہٕ ہیوٚر، ہے موٗدیا خۄدایو۔ یہِ چھُنہ، اتھ چھِ ونان توہم۔ یہِ اتھ چھِ یِمو، یِم زن ماہریٖن، یِمو چھِ اتھ یہِ ناو کٔرمٕتۍ۔ ییٚلہِ مےٚ نِش یہِ کانٛہہ پیشنٹ چھُنہ یِوان، بہٕ ما چھُس ڈاکٹر، بہٕ چھُس مولوی، سُہ یی پھۄکھ دِنہِ۔ مولوی صٲب تہِ مٔہنی چھِ حض راوان، موٗدُس حض بہٕ حض مَرٕ وٕنۍ، بَچہٕ حض چھُم، مےٚ نہ حض چھُ، ہے دِل حض ژوٚلُم۔ وۄنۍ کیٛاہ کَرٕ بہٕ أمِس؟ مےٚ چھُ پَتہ أمِس چھُ پینِک ڈس آرڈر۔ وۄنۍ زَن پَرٕ بہٕ أمِس سورہ فاتحہ، بیٚیہِ پَرٕ سورہ چار قل، بیٚیہِ پَرٕ کینٛہہ آیات۔ تہٕ أمِس چھُ نفسیٲتی علاج تہِ سۭتۍ کَرُن۔ کیٛازِ یِم زَن زِ ڈِزیٖز چھِ آسان، اَکھ گٔے سپرچُوَل ڈِزیٖز، روحٲنی تکلیٖف، بیٛاکھ گوٚو فزیکل ڈِزیٖز۔ فزیکل ڈِزیٖز گوٚو زُکام چھُ، تَپھ چھُ، تۭرٕ چھُ، اَتھ کیٛاہ کَرِ مولوی صٲب؟ گوٚو گژھُن ڈاکٹرس۔ اگر اَتھ کانٛہہ وظیٖفہٕ آسہِ ہے، مولوی صٲبس کَرِ ہے نہٕ نزلٕے زانٛہہ۔ تِم چھِ پانس یہِ نزل کران، ژاس کران۔ مگر أڑۍ لوٗکھ چھِ یِم تہِ، تِم چھِ گژھان اَمہِ ساتہٕ تہِ پیٖرس۔ ہتہٕ حض پیٖر صٲب، ہے، سیٖنہٕ حض چھُم خراب۔ ہتا رۄبن کوٚر یا ہدایت۔ مگر یہِ چھُ دود أمِس۔ یہِ چھُنہٕ پانہٕ گژھان کینٛہہ۔ کیٛازِ یہِ چھُ اَمہِ ڈِزیٖزُک شِکار، اَتھ چھِ وَنان پینِک ڈس آرڈر۔ بہرحال، مےٚ چھُنہٕ وۄنۍ کَرُن، بہٕ وَنہٕ قرآن۔ اَمہِ پَتہٕ ییٚلہِ أمۍ یہِ بوٗز، رۄب چھُ پَتہٕ پَکناوان برونٛٹھ۔ اَمہِ پَتہٕ کیٛاہ گوٚو؟ یہِ کَرٕ بہٕ پنٛنِس وقتَس پٮ۪ٹھ بیان۔ رۄب فرماوان، "وما ارسلناک الا رحمۃ للعالمین۔" یا رسول اللہ، مےٚ حض سوٗزمَکھ ژٕ عالمن خٲطرٕ رحمت۔ چون اُمتی، چٲنِس ہر اُمتیَس گژھِ آسُن چانہِ رحمتُک اثر۔ ژٕ حض چھُکھ رحمت بٲگراون وول پیغمبر۔ تمہِ منٛز دِژمو مثال پٔتمہِ جمعہ، اگر حض کانٛہہ غٲر مسلم محمد عربیَس نعوذ باللہ لیٚکہٕ تہِ کَرِ، بد رد تہِ ونٮ۪س، اسلامس ونہِ یہِ کٔرِو ختمٕے، مسلمان مٲرِو، یِم چھِو دہشت گردی۔ یا رسول اللہ، أمِس تہِ بٔرزِ حلم، أمِس تہِ کٔرزِ حاجت۔ قرآن، سورہ توبہ۔ ییٚلہِ زکوٰۃ دِکھ، یہِ نہٕ وَنکھ یہِ چھُ غٲر مسلم، یہِ چھُ اِنسان۔ أمۍ کَجہِ لیٚکہٕ مےٚ، أمۍ کَجہِ یا رسول اللہ لیٚکہٕ تۄہہِ، أمۍ کَجہِ اسلامس، مگر میٲنۍ رحمت تہٕ چٲنۍ رحمت، أمِس تہِ کر حاجت۔ امہِ کھۄتہٕ کیٛاہ گژھِ آسُن؟ اہن حض، رحمت للعالمین۔ مگر یہِ گوٚژھ نا انسان سٕنٛدِ عملہِ تلے ننُن۔ رحمت وول پیغمبر ہا چھُ رحمتن لِل، سُہ چھُنہٕ مسلمیٖنن خٲطرٕ رحمت۔ مگر وٕنکیٚس چھُ سوشل میڈیا، سٲری علماء اگر سمہن، رحمتُک لول بٲگراوان أمِس نبی سُنٛد۔ کوتاہ جان گٔیو یِمن میانٮ۪ن محترم علماہن۔ کیازِ وٕنکیٚس چھُ سوشل میڈیا، مگر اتہِ چھنہٕ اسہِ وتھٕے کُنہِ۔ یِم چھِ جنت تہِ بٲگراوان پانے تہٕ جہنم تہِ بٲگراوان پانے۔ پتہٕ یُس بوزان چھُ، دپان چھُ، "ہے، وۄنۍ کوہ کرٕ بہٕ؟ مےٚ حض چھِ ہتھ ہتھ مولوی صٲب یپٲرۍ، اکھ چھُ ونان یہِ کر، بیٛاکھ چھُ ونان یہِ کر۔ وۄنۍ ما چھُ مےٚ اتھ سۭتۍ، مےٚ پزِ نہٕ اتھ منٛز دخل دیُن۔ یہِ چھُ یِم پننٮ۪ن مولوی صٲبن ہُنٛد طریٖقہٕ، یِمن چھِ پنٕنۍ مرضی۔ مگر رحمتُک لول بٲگرٲیتو۔ أمِس رحمت للعالمین سُنٛد اُمتی کٔرتو ثبوت۔" ییٚلہِ غٲر مسلمس رحمت، غٲر مسلمس وہو کرُن تہٕ اتھ کیٛاہ چھِ ونان؟ لیٚکھ کڑٕنۍ چھےٚ رحمت لگنس خلاف۔ یُس وۄنۍ ژےٚ پنُن مُسلمان بوے آسہِ، ژےٚ چھُیا رحمت وول نبی دِوان، أمِس کڑ لیٚکھ تہٕ أمِس وَن، ژٕ چھُکھ بے دیٖن تہٕ جہنمی۔ جہنم تہٕ جنت چھُ تٔمِس پانس اتھِ۔ تتہِ چھا کٲنٛسہِ ہُنٛد ناو لیکھِتھ، فلٲنۍ گوٚو جنتی تہٕ فلٲنۍ گوٚو جہنمی؟ ہسا بہٕ زن گژھٕ، بہٕ چھُس تۄہہِ واز پران، بہٕ وَنہٕ رۄبس، ہے مغفرت کر میانٮ۪ن گۄگجہِ باغ سامعیٖنن، تِم ٲسی میٲنۍ نٮ۪ماز پران۔ دَپہِ ہتا، ژٕ کَمہِ، تم کس کھیت کی مولی ہو؟ ژےٚ کیٛاہ اَتھ سۭتۍ؟ مغفرت چھُ مےٚ۔ اوترٕ بوٗزُم اکھ گوٚبُر میون اوس کھوٚتمُت سوشل میڈیاہس پٮ۪ٹھ۔ ونہٕ ہا نہٕ کینٛہہ، مگر أمِس میٲنِس گوٚبرس، بہٕ چھُس تٔمِس زیُٹھ، خدا کٔرنس علمس منٛز برکت۔ بہٕ ونس ادبہٕ تہٕ احترام سان، مطالعہ کر۔ أمی ووٚن تٔمِس، اگر یہِ کتھ واتہِ، سُہ بوزِ۔ کیازِ تٔمِس گژھِ وَنُن، یہِ ہسا ووٚن بشیر احمد نہامیَن، سُہ چھُ کران سوال۔ تٔمۍ دوٚپ پننِس وعظِ شریفس منٛز، ییٚمۍ امامس پتہٕ سورہ فاتحہ پوٚر، تٔمۍ کوٚر گۄناہ کبیر۔ یہِ بوٗز لُکہٕ کرورن۔ وۄنۍ ما لاگہٕ بہٕ شور؟ ووٚنُن، لۄکُٹ بچہِ جذباتن منٛز آوا، سلپ آف ٹنگ گٔے سا، زورٕ ووٚننا، غصہٕ کھوٚت سا، کیٛاہ، یہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ مگر بہٕ چھُس دَپان، میانہِ گوٚبرا، ژےٚ چھیا پتہ گۄناہ کبیر کتھ چھِ ونان؟ اگر ژےٚ پتہ آسی گۄناہ کبیر کتھ چھِ ونان، ژٕ ہیٚکھ نہٕ یہِ لفظ۔ وٕچھ مثال، گۄناہ کبیر کِتھ پٲٹھۍ چھُ۔ اللہ تعالیٰ فرماوان، ومن قتل مؤمنا متعمدا فجزاؤه جهنم خالدا مخلدا غضب اللہ ولعن علیہ۔ ییٚمۍ کانٛہہ مومن ناحق قتل کوٚر، جہنمس والن، سٔتمِس جہنمس والن، بیٚیہِ تھاون ہمیشہِ أتھۍ منٛز۔ پتہٕ چھُ بیٛاکھ تَتہِ خالدن مخلدن۔ وغضب اللہ، أمِس غضبِ خدا، أمِس خداے سٕنٛز لعنت۔ یِہوٚے گوٚو گۄناہ کبیرہ۔ بہٕ وَنے ژےٚ، اگر ژٕ مسلکِ حنفیہ سۭتۍ چھُکھ، مےٚ چھُنہٕ کانٛہہ اعتراض، ژےٚ چھُے حق۔ ژٕ پرٛژھ پننٮ۪ن حنفی علماہن، ژٕ کھول کِتاب، بہٕ وَنے کِتابن ہُنٛد ناو۔ ژٕ کھول اصوٗلِ فقہٕچ کِتاب اصوٗلِ شاشی، الاعتصام امام شاطبی، ژٕ کھول شرح الوقایہ، ژٕ کھول قدوری، ژٕ کھول فتاوی عالمگیریہ، یِم زن بجہِ کِتاب چھےٚ علماء احنافن ہٕنٛز۔ ژٕ کر گۄڈٕ پننٮ۪ن علماء نِشن علم حٲصِل، گۄناہ کبیرہ، سُہ چھُ جہنمی گۄناہ کبیرہ وول۔ اگر ژٕ یِتھ پٲٹھۍ ونکھ وعظس منٛز، ہے، ییٚمۍ امامس پتہٕ سورہ فاتحہ پٔروٕ، تٔمِس چھنہٕ نٮ۪مازٕے، یا تٔمۍ سٕنٛز نٮ۪ماز گٔے فٲسِد، یا تٔمۍ سٕنٛز نٮ۪ماز گٔے بٲطِل، یا احنافن نِش نسا چھُنہٕ پرُن، توتہِ گوٚو ٹھیٖکٕے۔ گوٚو چلو، یہِ چھُ پنُن پنُن علم۔ مگر أمۍ صاحبن بنوو گۄناہ کبیرہ۔ مگر میانہِ گوٚبرا، ژےٚ وٕچھے پتہ گۄناہ کبیرہ کتھ چھِ ونان؟ تمہِ ساتہٕ چھُ جہنم ضروٗری۔ سُہ نہ نیری نہٕ جہنمس یوٚتام نہٕ اللہ تعالیٰ کڑٮ۪س۔ گۄناہ کبیرہ گوٚو بدکٲری، ژوٗر، قتل، فساد، شرک، جود، سحر، سوٗد۔ یِم گٔے گۄناہ کبیرہ۔ اتھ چھُکھ نہٕ لُکن ونان ژٕ، وۄنۍ ووٚنُتھ تٔمسٕے گۄناہ کبیرہ، ییٚمۍ سورہ فاتحہ پوٚر امامس پتہٕ۔ تیٚلہِ ہا چھُ چانہِ امہِ فتوا موٗجوٗب گۄڈٕنیُک دُنیاہُک جہنمی یُس ہمیشہِ روزِ، سُہ گوٚو امام بخاری رحمۃ اللہ علیہ۔ کیازِ امام بخاری یَن چھےٚ لیچھمٕژ اکھ کِتاب اکھ، بخاری شریفس منٛز اوٚن نہٕ تٔمۍ یہِ حدیث۔ تٔمۍ لیٚچھ الگ کتاب، فاتحہ خلف الامام۔ اے بابا، امامس پتہٕ چھُ پرُن سورہ فاتحہ وٲجب۔ اگر وۄنۍ امام بخاری تہِ کوٚر گناہ کبیر، تہٕ تیٚلہِ کیٛاہ کرو؟ تیٚلہِ کٔمِس چھُ بچُن؟ امام بخاریس مُتعلق ما چھُ کٲنٛسہِ اختلاف؟ أمِس چھا سٲری مانان؟ تیٚلہِ وَن امام بخاریس گناہ کبیر کوٚرُتھ، روزکھ جہنمس منٛز قیامتس تام۔ مگر بہٕ وَنہٕ نہٕ ژےٚ نا ووٚنتھا دِلہٕ، ہو سکتا ژےٚ آسی بے خبری، نتہٕ ما چھُکھ ژٕ وَنان یہِ کٲشُر گناہ کبیر۔ ہو سکتا گناہ کبیر چھِ آسان کٲشرِس منٛز تہِ، مگر تَمہِ منٛز چھُنہٕ آسان مُراد۔ یہِ کتھ کٔر مےٚ تۄہہِ واضح، اگر یہِ وَنہِ دوٚپُکھ، ہے، ییٚمۍ سورہ فاتحہ پٔر، نماز مۄکلے، نماز گٔے فٲسِد، نماز گٔے، یہِ چھُ ٹھیٖک۔ مگر گناہ کبیر، امہِ گناہ کبیرُک چھُ سارنٕے کھۄتہٕ گۄڈٕ حضرت امام بخاریس جہنمس گژھُن۔ کیازِ تٔمِس چھِ لیٖچھمٕژ کِتاب، تتھ کیٛاہ ناو؟ مےٚ چھُ گۄلاب صٲب اوس مےٚ سۭتۍ بۄنہٕ کنہِ، أمِس ووٚنُم سکوٗٹرس پٮ۪ٹھ، ژےٚ چھے سۄ کِتاب؟ تتھ چھِ ونان فاتحہ خلف الامام۔ الگ لیٚچھِم کِتاب، نتہٕ لیکھِ ہے یہِ بخاری شریفسٕے منٛز۔ ییٖژ چھِ اہمیت، أمِس پیٚیہِ الگ کِتاب لیکھٕنۍ۔ وۄنۍ وَنو بہٕ تۄہہِ کَتھ۔ وٕچھ سا، بہٕ چھُس کران سوال، بہٕ چھُس طالب علم۔ وۄنۍ وَنو بہٕ تۄہہِ سوال۔ حضرت امام ابو حنیفہ فرماوان، قرآن مجید فرماوان، اگر سورہ فاتحہ پرِ، اگر امام قرآن پرِ، امام نہ، ییٚلہِ تُہۍ قرآن پرنی، تُہۍ روٗزِو خاموش۔ گوٚو حضرت امام ابو حنیفہ رحمۃ اللہ چھُ قرآن سۭتۍ دلیل دِوان کہِ قرآن، سورہ فاتحہ تہِ چھُ قرآن، لہذا ییٚلہِ تُہۍ قرآن بوٗزِو، تُہۍ کٔرِو، اتھ منٛز آو سورہ فاتحہ۔ یہِ چھِ أمۍ سٕنٛز دلیل۔ یہِ چھَنا قرآنٕچ؟ ٹھیٖک گوٚو۔ مگر یہِ چھا پانٛژوٕنی وقتن کِنہٕ یہِ چھِ ترٛیٚنۍ وقتن؟ تۄہہِ پرٛژھو۔ کیٛازِ دۄن وقتن چھِنہٕ سورہ فاتحہ قرآن بوزٲنی؟ امہِ ساتہٕ کیٛاہ کرِ مقتدی؟ یہِ ما چھُ بوزان امام سُنٛد؟ ظہر تہٕ عصر۔ امہِ ساتہٕ بیٚہہِ خاموش، پیاریا، امام صٲب کوٚت ووت؟ یہِ گوٚو اکھ سوال۔ وۄنۍ گٔے ترٛےٚ جہری نماز۔ اتھ منٛز چھُ امام صٲب پران بڑِ قرات، ادبن تہٕ احترامن۔ مگر مےٚ چھِ پتہ، کٲنٛسہِ عٲلمس باسہِ بہٕ چھُس گونٛژھ ترکرِتھ، مےٚ چھُ منطق تہٕ علم پوٚرمُت، بیٚیِس چھَنہٕ خبرٕے، تٔمِس پزِ نہٕ یہِ غلط فہمی تھاوٕنۍ۔ سامعیٖن کرِ بہتریٖن ججمنٹ۔ سامعیٖنس چھُ تران فکرِ، سامعیٖن چھِنہٕ گُپن تہٕ چاروٲے، تِم چھِ تگان بوزُن واز۔ نہ ونہٕ بہٕ کٲنٛسہِ غلط کٔمۍ کوٚر، کیٛاہ کوٚر، سُہ گوٚو پنُن پنُن منہج۔ مگر کتھ، وۄنۍ ونہٕ ہا بہٕ أمِس مولوی صٲبس، مےٚ ون تہٕ ژٕ اکھ کتھ۔ حالانکہ یہِ چھِ نرمی سان، یہِ چھُ ڈِبیٹ۔ ڈِبیٹ چھُ اسلامس منٛز جٲیز۔ وۄنۍ ون تہٕ مےٚ ژٕ اکھ کتھ۔ چلو مانو، حضرت امام ابو حنیفہ رحمۃ اللہ علیہ فرماوان، ییٚلہِ قرآن یی پرنہٕ، فاستمعوا، خاموش روٗزِو، وانصتوا، بیٚیہِ بوٗزِو، لعلکم ترحمون، تاکہ تۄہہِ پٮ۪ٹھ یی۔ مگر أمِس مولوی صٲبس ونہٕ ہا بہٕ، ییٚمہِ ساتہٕ تُہۍ ختمِ شریف پرنہِ چھِو گژھان، کٲنٛسہِ گُزریو کانٛہہ بٕڈِ بب پیٚتٕر تہٕ پتہٕ کرِ سُہ، انہِ سُہ پیٖر صٲبن دَنٛد، تِم پرن قرآن، تِم چھِ دَہوَے پران قرآن۔ اتٮ۪تھ کُس چھُ بوزان؟ ختمِ شریف چھُ أکسٕے پرُن، 29ن چھُ بوزُن۔ میون ما چھِ یہِ کتھ ویوٚٹھ؟ یہِ چھا، اتھ چھا لاجِک؟ منطق چھا اتھ؟ بہٕ پرٛژھٕ یِمن مولوی صٲبن، ییٚلہِ تُہۍ ایٖصالِ ثواب میتس خٲطرٕ ختمِ شریف پرنہِ چھِو گژھان، قرآن چھُ ونان، ییٚلہِ قرآن پرنہٕ یی تہٕ تُہۍ، مگر تُہۍ چھِو دَہوَے پیٖر صٲب قرآن پران، تُہۍ چھِو نہٕ اکھ أکۍ سُنٛد بوزٲنی۔ اتٮ۪تھ کون چھُو تۄہہِ یہِ قرآنٕچ یاد آیت پٮ۪وان؟ یہِ چھُ کامن کوسچن۔ اتٮ۪تھ پرنہٕ یِم سٲری۔ اگر 10 پیٖر صٲب آسن نا، 10وَے پرن۔ پتہٕ یُس ییٚمۍ یِم سالس چھِنہ آسان أنۍمٕتۍ مٲلکن، ییٚلہِ وۄنۍ مۄکلیو، حد حض پوٚر اَسہِ قرآنِ مجیٖد، پتہٕ گٔے رۄپیہِ 1000 جورا چندس تہِ، بیٚیہِ گوٚو پانٛژن شٮ۪ن سِنٮ۪ن سٕنٛدۍ بتہٕ ہن تہِ۔ ہیا، یہِ سال گوٚو، مےٚ نہ آو نہٕ یہِ سال سمجھ کینٛہہ۔ اتھے تُہۍ پونٛسہٕ رٔٹِوٕ۔ مےٚ ؤنۍتو، ابو حنیفہ چھا کُنہِ جایہِ فرماوان پونٛسہٕ رٔٹِو، بتہٕ کھیٚیِو، ناٹہٕ کھیٚیِو؟ وۄنۍ ؤنۍتو مےٚ اکھ کتھا، تۄہہِ لٔجوا پتہ یہِ ایٖصال سون گوٚو قبوٗل؟ پونٛسہٕ رٔٹِو تُہۍ، ہسا رٔٹِو، اَسہِ چھُنہٕ، یُس یہِ کرِ سُہ تہِ کرِ، مگر پونٛسہٕ رٔٹِو تُہۍ۔ نیاز، یُس یہِ گریُک مٲلِک چھُ، أمۍ دِتنو تۄہہِ، کوٚرنو عزت، مگر یُس یہِ قرآن تۄہہِ پوٚروٕ 10 مولوی صٲبو ترٛےٚ ترٛےٚ سپارٕ، تۄہہِ پوٚروٕ 10 ؤری، اَتہِ نَس کون پیٚیہِ یہِ قرآن یاد، ییٚلہِ یہِ قرآن یی پرنہٕ؟ گوٚو ختمِ شریف اگر یہِ چھُ گۄڈٕ پتہٕ پرُن چھا نہ چھا؟ اگر وۄنۍ ختمِ شریف پرُن، نَوَن مولوی صٲبن چھُ روزُن کیٛاہ؟ أکسٕے چھُ پرُن۔ ادٕ پکہِ برونٛٹھ۔ مگر رب فرماوان سورہ یاسینس اندر، یا رسول اللہ، لینذر من کان حیا۔ یہِ نہ حض یہِ قرآن مردن پرکھ، یہِ حض سوٗز مےٚ تۄہہِ زِندن خٲطرٕ۔ ہاے سورہ یاسین۔ وۄنۍ آسہِ مےٚ پگہٕے وارٹھ، ہتھ ہے بابا، یہِ ہسا وولیو وٲلۍ۔ ہتا مےٚ پوٚر قرآن۔ لینذر من کان حیا۔ یا رسول اللہ، یہِ نہٕ یہِ قرآن مردن پرکھ، یہِ حض چھُ یہِ زِندن پرُن۔ منطق زٲنِوا؟ منطق گوٚو لاجِک۔ مےٚ چھُ تھوڑا منطق تہِ وُچھمُت۔ ادب مدِ احترامن چھِ میٲنۍ گُزٲرِش، بہٕ چھُس نہٕ مخالفت کران۔ وۄنۍ تِم پٔرِو ختمِ شریف، مےٚ چھُنہٕ کتھ سۭتۍ کانٛہہ چیٖز۔ مگر تُہۍ تھٲیِو، اگر سورہ فاتحس بنوو گۄناہہِ کبیرہ، کیازِ امام صٲب چھِ پران، تُہۍ تہِ لوگو جبر۔ مگر ییٚمہِ ساتہٕ تُہۍ 10 مولوی پیٖر صٲبو قرآن 10، تۄہہِ چھُنہ نَوَن بوزُن تہٕ أکِس چھُ پرُن۔ یہِ ما چھِ قرآنس مخالفت؟ مگر ژۄن پورن منٛز آسن مُسلمان واریاہن گژھِ نوٹ آف انٹروگیشن دٮ۪ماغس منٛز۔ ہے، أمِس نا چھِنہٕ مولوی بُڈس مغز ڈٔلمٕتۍ، یا چھُ کتھ ونان، کتھ چھِ مثلاً یِہوٚے، یِتھے پٲٹھۍ یہِ مثلاً یہِ چھُ، بہٕ چھُس نہٕ ونان خۄدا دِنَے بہٕ تُلہٕ اُمتس منٛز تفرق، مگر مسلہٕ چھُ دیٖنُک، سورہ فاتحہ۔ اگر مےٚ گژھِ ہے نہٕ، بہٕ وَنہٕ ہا نہٕ، اگر سُہ وَنہِ ہے نٮ۪ماز چھَنہٕ کِہیٖنۍ، نٮ۪ماز گٔے بٲطِل، نٮ۪ماز گٔے فٲسِد، نٮ۪ماز چھَس نٔو پَرٕنۍ، چلو ٹھیٖک، مگر گۄناہہِ کبیٖرہ وَنُن۔ یا تہِ چھُ أمِس مولوی صٲبَس پنٛنٮ۪ن کِتابَن ہٕنٛز بے خبری۔ اللہ تعالیٰ کٔرِن تٔمِس تہِ معاف تہٕ مےٚ تہِ معاف، تٔمِس پَزِ رجوع کَرُن۔ وۄنۍ وٕچھِو تُہۍ، ییٚمہِ ساتہٕ تُہۍ أمِس میتَس ایٖصالِ ثواب چھِ کران، مےٚ ووٚن گۄڈٕنیتھٕے، اَسہِ چھَنہٕ کانٛہہ گارنٹی سون ایٖصال گوٚوا قبوٗل کِنہٕ، یہِ چھَنہٕ گارنٹی اَسہِ۔ وۄنۍ پتہٕ ایٖصال کیٛاہ چھُ، سُہ چھُنہٕ مسلہٕ۔ مگر اگر یہِ مولوی صٲب چھُ پران قرآن، ثواب کٔمِس چھُ سوزُن؟ ٹٲٹھِس، یُس ییٚمہِ دُنیا درٛاو۔ یہِ مولوی صٲب پرٮ۪س، الزانی والزانی فاقتلوا، الزانیۃ والزانی فاجلدوہما 100 جلدہ۔ ییٚمۍ بدکٲری کٔر، تٔمِس دِیِو 100 کوڑِ، اَمیُک ثواب سوزِ أمِس۔ ہتا یہِ چھُ قونوٗن۔ قرآن چھُ وَنان، اگر کانٛہہ بدکٲری کَرِ، تٔمِس دِیِو، أمِس میتَس کیٛاہ چھُ اَتھ سۭتۍ تعلق؟ اگر وۄنۍ ژٕ تِم آیت پَرَکھ، یَتھ میتَس سۭتۍ تعلق چھُ، أمِس کَر تہٕ مغفرت۔ مگر ییٚتہِ نے چھُنہٕ اَتھ موضوعٕے رَلان۔ اگر أمِس مٲلِکس سمجھ یی امیُک ترجمہٕ، دَپہِ ہے، تُہۍ ؤتھِو۔ اگر یہِ مٲلِک آسہِ بنکس منیجر، ییٚمۍ نا وۄنۍ مولوی صٲب أنۍ ختمِ شریف پرنہٕ خٲطرٕ، یہِ آسہِ بنکس منٛز منیجر۔ یِم پیٖر صٲب پرنس گرِ، یا ایھا الذین آمنوا لا تاکلوا الربا اضعافا مضاعفا۔ بیٚیہِ جایہِ، وَإِن لَمْ تَفْعَلُوا فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ وَرَسُولِهِ۔ اے لُکو، یہِ نہٕ سوٗدس اَتھٕ لٲگِو۔ یہِ پوٚر نا مولوی صٲبو ختمہِ شریٖف، مگر ہُہ چھُ منیجر۔ بنکس منٛز چھُ سُہ، یِمو پوٚرُس گرِ۔ اے مومنو، یہِ نا سوٗدس اَتھٕ لٲگِو۔ اگر ہا اَتھٕ لوگوٕ، زن ہا کوٚروٕ خۄدایس تہٕ رسوٗلس سۭتۍ جنگ۔ أمۍ سٕے مٲلکس دپو، دپہِ ہے بابا یار، یتھ ہا گوٚو گڑبڑٕے۔ یہِ چھُ قرآنُک فہم، اتھ ونان منطق۔ حالانکہ بہٕ ونہٕ نہٕ خۄدا دِیِن نجات، بہٕ چھُس اُمتس منٛز تفرق ترٛاوان، مگر مےٚ کھوٚت أنٛدرۍ کِنۍ زبردست یہِ گۄناہہِ کبیٖر کِتھ پٲٹھۍ کوٚر أمۍ تصور سورہ فاتحہ امامس پتہٕ پرُن۔ یہِ ہیٚکہِ ؤنِتھ، ہے، نماز آیہِ نہٕ، فاسد گٔیہِ، ابو حنیفس نِش چھُنہٕ، تٔمِس چھےٚ قرآنٕچ دٔلیٖل۔ مگر ییٚتٮ۪تھ ختمہِ شریٖفس سۭتۍ چھِ یِمن 10 مولوی صٲب قرآن پران، کانٛہہ چھُنہٕ کٲنٛسہِ تہِ بوزٲنی۔ تتھ چھُ قرآن مُطٲبِق یِمن تہِ بوزُن۔ سورہ فاتحہ گوٚو گۄناہہِ کبیٖرہ، ختمہِ شریٖفس چھُنہٕ۔ تتھ چھِ زٕ تہِ، اکھ گوٚو دندس تہِ تہٕ چندس تہِ۔ یہِ چھِ کتھ آسان۔ مےٚ اوس عرض، وما ارسلناک الا رحمۃ للعالمین۔ رحمتُک لول بٲگرٲیِو۔ تفرق بٲزی مہٕ کٔرِو۔ پانہٕ ؤنۍ کٔرِو علماء دیٖنٕچ رہنمٲیی۔ کیازِ تُہۍ چھِو ورثۃ الانبیاء، تُہۍ چھِو نبیَن ہٕنٛدۍ وٲرِث۔ ییٚلہِ علماہن فرموو رسوٗلِ خدایو، اے عٲلمو، تُہۍ ہا چھِو میٲنۍ وٲرِث، یِمن کوتاہ تھزر دیُت نبیَن۔ دوٚپُکھ، اے عٲلمو، تُہۍ چھِو میٲنۍ وٲرِث، مگر بہٕ نہ دِمو نہٕ مال وال، بہٕ دِمو علم۔ یہِ علم واتنٲیِو لُکن تام۔ یہِ چھُ علماہن ذمہٕ دٲری۔ لہذا انسانس چھِ کتھ یِوان سمجھ، سُہ چھُ پتہٕ ونان، وۄنۍ ووٚن وۄنۍ، ہے وۄنۍ گوٚو فلٲنۍ، یہِ گوٚو فلٲنۍ، یہِ مہٕ کٔرِو۔ یُس مثلاً بہٕ ونہٕ، ییٚتٮ۪ن چھُس بہٕ پران، تۄہہِ برونٛٹھ کنہِ خطبہٕ، کٲنٛسہِ یی نہٕ برابری۔ ادٕ بہٕ ونہٕ سا ژےٚ، نرِ کر سا بہٕ تھاو بلہٕ یہِ۔ مگر سُہ کرِ پانے فٲصلہٕ کتھ کتٮ۪تھ چھِ قرآنٕچ تہٕ حدیثٕچ یِوان کرنہٕ۔ باقٕے چھُنہٕ اَسہِ کٕہٕنۍ تہِ کٲنٛسہِ ہٕنٛدۍ کانٛہہ اختلاف۔ نہ چھِ أسۍ کٲنٛسہِ، نعوذ باللہ من غضب اللہ، عزتس کران کانٛہہ خلل۔ محترم سٲری علماء، سٲنۍ معزز علماء، مگر اے عالمو، تۄہہِ ہا تھوٚونو نبیَن ڈیکس پٮ۪ٹھ تاج، فرمونکھ، اے عٲلمو، تُہۍ ہا چھِو میٲنۍ وٲرِث، تُہۍ ہا چھِو میٲنۍ نبی سٕنٛدۍ وٲرِث۔ تۄہہِ ہا کوٚرنو نبیَن یہِ امانت عطا، یہِ امانت واتنٲیزیو اُمتس تام۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بذكر الحكيم، إنه تعالى جواد كريم ملك بر رؤوف رحيم.